پرائیویٹ سکول اسلٲمی سکول، پرائیویٹ سکول اسلٲمی سکول تہِ ناو، modern Islamic school, public Islamic school, international Islamic school, Islamic ناو چھُ، مگر اتہِ چھُ ناوٕے ہوت، اندرٕ چھُنہٕ اسلام کِہیٖنۍ۔ اسلامک یونیورسٹی چھُنا؟ ییٚتہِ آسن تَمِکۍ کینٛہہ طالب علم۔ اسلامک یونیورسٹی اونتی پورہ، گٔژھِو وٕچھِو، اسلام چھا تتہِ کینٛہہ؟ 10 پونٛسو منٛز چھا اکھ پونٛسہٕ؟ تتہِ تہِ تِمٕے دیندار یِم گرِ، تتہِ تہِ تِمٕے نماز گزار یِم گرِ، تتہِ تہِ تِمٕے رٕتۍ، تِم تراون کلاس نماز پرن یِم گرِ۔ مگر ناو چھُ اسلام، اتہِ گوٚژھ تیُتھ آسُن یُس یورٕ گٔیا بے دیٖن، یہِ گوٚژھ اورٕ نیرُن دیٖندار۔ مگر اکثر چھُ لبنہٕ یِوان، کینٛہہ چھِ یورٕ دیٖندار گژھان، تِم یِوان اورٕ بے دیٖن۔ کینٛہہ یورٕ گژھان رٕژ فِکرِ ہٮ۪تھ، اورٕ یِوان جاوید گامدی بٔنِتھ۔ یورٕ گژھان رٕژ فِکرِ ہٮ۪تھ، اورٕ یِوان انجینئر مرزا بٔنِتھ۔ یورٕ گژھان رٕژ فِکرِ ہٮ۪تھ، اورٕ یِوان سُہ دہری بٔنِتھ۔ اورٕ یِوان سُہ، سُہ کران اللہ تعالیٰ ہس انکار۔ اکثر، اکثر لبنہٕ یِوان یِم یونیورسٹی ہٕنٛدۍ طالب علم آسن، یِم رٕتۍ آسن، تِم گژھن تتہِ پریشان، دپان، أسۍ کتھ ماحولس اندر آے۔ اور نمازن ہٕنٛز حفاظت، چیئرمین سکولُک یہِ گژھِ نمازِ ہٕنٛز حفاظت کرناوُن پننٮ۪ن بچن۔ كلكم راع وكلكم مسؤول عن رعيته۔ ہر کٲنٛسہِ ذمہ دارس یی پننہِ پننہِ ذمہ دٲری متعلق پرژھنہٕ۔ ہائر سیکنڈری ہُنٛد پرنسپل، چاہے سُہ گورنمنٹ سکول آسہِ، یہِ ہیٚکہِ نا، 1 بجہِ چھِ بریک آسان، یہِ ہیٚکہِ نا سارنٕے بچن ؤنِتھ، "نیٖرِو سا، کٔرِو وضوٗ، سٲری یِیِو ییٚتٮ۪س پرو جماعت نماز"؟ پتہٕ کۭتۍ یِن چانیو پھیکیو پٮ۪ٹھ ووٚتھ بور نکھٕ۔ ژٕ دپہس، ییٚتہِ اَسہِ چھا دارالعلوم بچہِ ترٛوومُت؟ بہٕ اوسُس أکِس سکوٗلس اَکہِ لٹہِ پرناوان، پتہٕ ٲسۍ تِم ہنا کران میٲنِس سبجیکٹس زیادَے پہم یاد۔ بہٕ اوسُس تھوڑا تِمن دباو تھاوان۔ پتہٕ آو سُہ چیئرمینس نِش، دوٚپنس، "مےٚ چھُنہٕ بچہِ سوٗزمُت دارالعلوم، مےٚ چھُ بچہِ سوٗزمُت دُنیا پرنہِ، مےٚ چھُنہٕ یہِ یور سوٗزمُت قرآن پرنہٕ خٲطرٕ۔" واللہ العظیم چھُ پوٚز، ممبرس پٮ۪ٹھ چھُس یہِ کتھ ونان۔ بہت سارے ایسے ہیں۔ یُس سبجیکٹ اسلامیات چھُ سکوٗلن اندر، بس ناوُک ٲکھِتھ۔ تُہۍ وٕچھزیو، اگر تُہۍ بچس مارکس کارڈ گرٕ چھِو انان، میتھس 100 منٛز 100، انگلشس 100 منٛز 98، اردوس 100 منٛز ییٖتیٛاہ، ساینسس 100 منٛز ییٖتیٛاہ، مگر ییٚلہِ اسلامیات، اتھ آسن بی پلس، اے پلس، اتھ کیٛازِ نہٕ مارکس؟ بچس اگر اتھ تہِ آسہِ ہا نا 100 منٛز 50، پرسنٹیج گژھِ ہا نا ڈاوُن، أمِس گژھِ ہا تھوڑا ہٮ۪س ہیوٗ، نا مےٚ چھُ یہِ پرُن۔ ییٚلہِ أمِس پتہٕے مےٚ کتہِ ترِ مٲلِس بی کیٛاہ گوٚو، سی کیٛاہ گوٚو، اے کیٛاہ گوٚو، یہِ گریڈ، اتھ چھُ گریڈنگ تھاوان، ہُمن چھُ مارکس تھاوان۔ ییٚلہِ اَسہِ اسلامس سۭتۍ یی کوٚر، پتہٕ چھِ دپان، یتھ کیٛازِ گوٚو یہِ؟ یہِ نا چھُنہٕ ہنٛگتہٕ منٛگ۔ یُتھ انسان، یُتھ ماحول بۄنہٕ آسہِ، تیُتھُے چھُ ہیرٕ بادشاہ آسان، تیُتھُے چھُ حٲکِم آسان، تیُتھُے چھُ حُکمران آسان۔ حُکمران چھُنہٕ یعنی کہِ آسمان وسان، یہِ چھُ یِموٕے لوٗکو اندر چُننہٕ یِوان۔ مگر چُننہٕ کیُتھ یی؟ یِتھۍ لُکھ آسن۔ آز چھُنہ چُننہٕ خٲطرٕ، یعنی چُننہٕ خٲطرٕ کیٛاہ چھُ یِوان کرنہٕ؟ بے غٲرت سُہ مول موج، یِم زن رۄپیو 20,000 موٗجوٗب، 30,000 موٗجوٗب عوام الناسس برونٛٹھ کَنہِ۔ گۄڈٕ عوام تہِ کیٛاہ چھُ؟ سارنٕے چٲرٕس تہٕ سارنٕے ہم تمہارے ساتھ۔ اصلی شیرا آ گیا، نقلی شیرا کیٛاہ تھا؟ اور اَسہِ ووٚن ہمیشہِ، یُس تہِ درٛاو، تٔمِس ووٚن اَسہِ اصلی شیرا۔ مگر مسلہٕ چھُ کہِ أسۍ کتٮ۪تھ چھِ؟ کانٛہہ زیُٹھ بناونہٕ خٲطرٕ گۄڈٕ بے حیٲیی ہُنٛد اَڈٕ سجاوُن۔ کانٛہہ چیٖز بناونہٕ خٲطرٕ گۄڈٕ گۄناہ سٹارٹ کرُن، گٮ۪وُن، ڈانس، اور یِم کورِ اننہِ، یِم نژناونہِ برونٛٹھ کنہِ۔ ییٚمِس سفید ریش سُنٛد حیا پروردگارس گژھن، سُہ وٕچھن یہِ تماش۔ سُہ آسن اتھ مجلس اندر۔ ویڈیو اکھ آسہِ اوترٕ وٕچھمُت۔ پُلسہٕ والا اکھ اوس، أکِس جایہِ اوس پروگرام، أمِس ٲس ڈیوٹی۔ یہِ اوس ڈایسس نزدیٖک۔ سٲری ٲسۍ تتھ ڈانسس کُن، تٔمِس لڑکی کُن وٕچھان یۄس ڈسکو ٲس کران، مگر یہِ پُلسہٕ وول اوس بیٚیہِ طرفہٕ، یہِ اوس نہٕ تُکُن نظر دِوان۔ فاتقوا اللہ ما استطعتم۔ اللہ تعالیٰ ہس کھوٗژِو ییٖژاہ تۄہہِ استطاعت چھو۔ اتٮ۪س کٔمۍ اوٚنُکھ ژٕ رٔٹِتھ؟ ژٕ وٕچھ یہِ تماش۔ یہِ تماش وٕچھنہٕ خٲطرٕ چھُس بہٕ تیار پانہٕ۔ مےٚ چھُ اتھ مزٕ لگان۔ پتہٕ کیٛاہ حیا گژھِ سفید ریشہِ وٲلۍ سُنٛد پروردگارس، یِتھِس یہِ سفید ریشہِ وٲلۍ سُنٛد یُس یہِ وٕچھان آسہِ۔ لہذا میانیو مسلمان بھائیو، ذمہ دار یِم تہِ آسن، ذمہ دٲری متعلق یی أکِس انسانس پرژھنہٕ۔ ایٹتھُک بچہِ چھُ بالغ، ایٹتھُک بچہِ آسہِ تقریباً 14، 15 وُہُر، 10 وُہٕرۍ پٮ۪ٹھ چھُ نماز فرض۔ کم از کم چھُ تھٲڈ فورتھس منٛز بچہِ آسان 10 وُہُر۔ اور یِم تہِ فورتھ کلاس پٮ۪ٹھ بالغ لڑکی یا لڑکہٕ چھِ، سکوٗل وٲلۍ یِم تہِ چھِ، تِمن پزِ اکھ ہال ضروٗر سکوٗلس منٛز تھاوُن، بچہِ نماز پرناوُن، اکھ عادت بناوُن۔ أسۍ تہِ ٲسۍ نا پران پرٛیویٹ سکوٗل، اَسہِ ٲسۍ نا نماز پرناوان، یعنی گۄڈٕ نماز ادٕ بتہٕ، ایبسنٹ ٲسۍ تھاوان، چوب ٲسۍ دِوان۔ اور ییٚلے سانیو استادو بچپنس پٮ۪ٹھ تھوڑا محنت چھِ کٔرمٕژ، سُہ بیلۍ پھوٚل چھُ، سُہ کھوٚت۔ آز چھُو تُہۍ الحمدللہ وٕچھان یتھ ممبرس پٮ۪ٹھ، یہِ چھُنہٕ ہیرٕ وسان کینٛہہ، بلکہِ یہِ چھُ رس رس، رس رس، رس رس۔ ییٚلہِ دینی فہم چھُ آسان، من یرد اللہ بہ خیرا یفقہہ فی الدین، ییٚمِس سۭتۍ اللہ تعالیٰ خٲر چھُ یژھان، تٔمِس چھُ دیٖنُک سمجھ عطا کران، سُہ سمجھ کر یی؟ ژٕ ترٛاو بچن اندر، ضروٗر چھُ 30 بچو اندر، 20 بچو اندر کانٛہہ نتہٕ کانٛہہ وۄتھان یُس زن دیٖندار بنان چھُ، یُس زن رُت بنان چھُ، یُس صالح بنان چھُ۔ أسۍ چھِ بیول ووان، اوترٕ وے أسۍ تھٔجوان۔ اگر أسۍ کوینٹل وو، اگر أسۍ 10 ترٛکھ وے، 10وے ترٛکھ چھِنہٕ کھسان کینٛہہ۔ ستھ ترٛکھ کھسن، پانٛژھ ترٛکھ کھسن، نصف چھُ گژھان خراب تہِ۔ یِہے مثال چھِ، اے میانہِ استادا چٲنۍ، سکوٗلس منٛز کر ژٕ نصیحت، اگر نہٕ ہتہٕ کِس ہتسٕے اثر گژھِ، مگر کانٛہہ نتہٕ کانٛہہ بیلۍ پھوٚل کھسہِ امہِ منٛز، یُس تیُتھ فصل دی تِمو ہتو کھۄتہٕ زیادٕ، سُہ آسہِ تیوٗتاہ فٲیدٕ مند معاشرٕ خٲطرٕ یتھ نہٕ کانٛہہ حد آسہِ۔